دَپُس، اے عرشہِ والیا، آز چھِ حالات بڑٕ کٔشیٖد، کۄلہٕ گٔے خۄشٕک، ناگ گٔے خۄشٕک۔ عرشہِ والیا، اَسہِ چھِ روٗدٕچ ضروٗرت۔ رۄبا، اَسہِ چھِ شیٖنٕچ ضروٗرت۔ آز چھِ أسۍ دُعا کران تِتھَے پٲٹھۍ، اے عرشہِ والیا، یِتھ پٲٹھۍ تَمہِ ریٚیہِ کوٚر دُعا، ییٚلہِ سلیمان علیہ السلام درٛایاو پنُن فوج ہٮ۪تھ، أسۍ تہٕ بیٚیہِ پنٕنۍ لُکھ ہٮ۪تھ، پنُن عوام ہٮ۪تھ، أسۍ منٛگو اللہ تعالیٰ ہس روٗد۔ وَتہِ ییٚلہِ وٲتۍ، ریٚیہِ اکھ ٲس، أمۍ ٲسۍ کھۄر تُلمٕتۍ پنٕنۍ ہیوٚر کُن۔ ریٚیہِ کۭژاہ کمزور تہٕ حقیٖر مخلوق چھِ۔ یہِ اوس اللہ تعالیٰ ہس دُعا کران، اللهم إنا خلق من خلقك وليس بنا غنى عن سقياك۔ اے رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز اکھ مخلوٗق۔ یہِ اوس ریٚیہِ منٛگان۔ اے رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز اکھ مخلوٗق، اگرچہِ حقیٖر چھِ۔ ریٚیہِ کیٛاہ چھِ آسان؟ حقیٖر چھےٚ نا آسان، کمزور مخلوٗق۔ رۄبا، أسۍ چھِ چانیو مخلوٗقو منٛز مخلوٗق، اگرچہِ حقیٖر چھِ۔ اَسہِ چھے رۄبا ترٛیشہِ ہٕنٛز ضروٗرت، اَسہِ چھے آبٕچ ضروٗرت، اَسہِ کر ترٛیش عطا، اَسہِ کر آب عطا، روٗد ترٛاو۔ سلیمان علیہ السلامن پھِر پنُن سورُے قوم واپس، دوٚپنکھ، پٔکِو، پھیٖرِو واپس، وۄنۍ چھُنہٕ زارٕ پار کرنٕچ ضروٗرت فی الحال، کیٛازِ ریٚیہِ کوٚر دُعا، اللہ تعالیٰ ہن کوٚر أمۍ سُنٛد دُعا قبوٗل۔ اَمہِ پتہٕ گٔے بٲرِش نٲزِل۔ أسۍ تہِ وَنو یَتھ مجلِس منٛز رۄبَس، اے رۄبا، أسۍ چھِ چانیو مخلوٗقو اندر اکھ مخلوٗق۔ ژےٚ دیُتُتھ اَسہِ شرف، اشرف المخلوقات۔ رۄبا، اَسہِ چھِ روٗدٕچ ضروٗرت آز۔ رۄبا، اَسہِ چھِ شیٖنٕچ ضروٗرت آز۔ سانہِ کۄلہٕ گٔے خۄشٕک، ناگ گٔے خۄشٕک، ترٛیشہِ ہٕنٛز چھِ سختی۔ واریاہَن بستین منٛز چھُ العطش، العطش۔ رۄبا، اَسہِ کر روٗد عطا۔ رۄبا، اَسہِ کر روٗد عطا۔ رحمتِ بارانُک کر نزول۔ اللهم اسقنا غيثا مغيثا۔ اللهم اسقنا غيثا مغيثا۔ اللهم اسقنا غيثا مغيثا۔ نافعا غير ضار۔ عاجلا غير آجل۔ عاجلا غير آجل۔ مريئا مريئا۔ مريئا مريئا۔ مريئا مريئا۔ اے رۄبا، رحمتِ باران کر عطا۔ رحمتِ باران کر عطا۔ رحمتِ باران کر عطا۔ رۄب دِیِن تۄہہِ رحمتس منٛز جاے، اَسہِ تہِ دِیِن رۄب پننِس رحمتس منٛز جاے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔